ییٚمۍ سٕنٛدِس نامۂ اعمالس سنُن لاگہِ پروردگار، ییٚمۍ سٕنٛدِس نامۂ اعمالس جانچ پڑتال کرِ پروردگار۔ عائشہ، سُہ گوٚو ہلاک۔ عائشہ، سُہ لوٚگ خسارس تہٕ نقصانس اندر۔ عائشہ، تٔمِس میوٗل عذاب، ییٚمۍ سٕنٛدِس نامۂ اعمالس سنُن لاگہِ پروردگار۔ اوے چھِسس ون، ییٚلہِ میٲنِس نامۂ اعمالس کُن نظر ترٛایکھ، سرسری نظر ترٛٲوزِ میٲنِس نامۂ اعمالس عرشہِ والیا۔ أسۍ تہِ منٛگو سہل، کری زم حساب وزن و میزان۔ سہل کری زم حساب وزن و میزان۔ صراطس تار دیزم بانور ایمان۔ صراطس تار دیزم بانور ایمان۔ مگر امہِ برونٛہہ تہِ چھِ مراحل۔ مراحل کیٛاہ چھِ؟ سہل سکرات کٔرزم، تھٲوِزم منت۔ ییٚلہِ مرنٕچ گٔڑی واتہِ، ییٚلہِ ملک الموت زُو کڑنہِ یِیَم عرشہِ والیا، ییٚلہِ میانہِ جسمہٕ منٛز میون روح یی الگ، یہِ چھَنہٕ لۄکٕٹ گٔڑی اکھ۔ امہِ خٲطرٕ چھُ دعا موٚنگمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے عائشہ ونان رضی اللہ تعالیٰ، دپان، میونُے چھُ سینہ مبارک، یتھ کُن ٲخری وقتن ڈوٚکھ ترٲیِتھ ٲسۍ محمد رسول اللہ، یتھ میٲنِس سینہ مبارکس کُن سرِ مبارک ترٲیِتھ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ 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 ہیٚژٕن آواز مبارک تہِ گژھٕنۍ کمزور۔ ییٖژ گٔے کمزور، تُہنٛزِ ماجہِ اوس پٮ۪وان پنُن گوشہٕ نیُن نزدیٖک دہانِ مقدسس محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ادٕ اوسُم فکرِ تران، کیٛاہ چھِ بیان کران محمد رسول اللہ۔ سرِ مبارک چھُ میٲنِس سینہ مبارکس کُن، آواز مبارک گٔے کمزور۔ میون بوے ژاو خبرِ، تٔمِس اوس ناو عبدالرحمان۔ کیٛاہ اوسُس ناو؟ عبدالرحمان بن ابی بکر رضی اللہ عنہما۔ یِم چھِ حُجرس منٛز اژان، مسواک کران کران، مسواکس لٲگۍ چشمانِ مبارک مُدے گنڈٕنۍ محمد رسول اللہ۔ مےٚ کوٚر اشارٕ، مسواک کرنُک گوٚو از شوق یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان سرِ مبارکہٕ سۭتۍ کوٚرُکھ اشارٕ، آ عائشہ، مسواک کرِ ہے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نیوٗ پننِس بٲیِس مسواک، أتھۍ کٔرِم زٕ حصہٕ، ہیٚرِم حصہٕ دیُتُم بٲیِس واپس، بٔنِم حصہٕ کوٚرُم صاف، پِلنووُم پننِس دِل کِس قرار چشمن ہٕنٛدِس شہجار محمد رسول اللہ۔ یُتھُے تِمو دہانِ مقدسس کُن لوگ پنُن مسواک، ییٖتۍ ٲسۍ دندانہِ مبارک گٔمٕتۍ کمزور، ژاپ لوگُکھ دیُن، مگر مسواکٕے چھِنہٕ ہٮ۪کان ژٲپِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ییٚلہِ باسیو مسواکِ مبارکس چھِنہٕ ہٮ۪کان ژاپ دِتھ، مےٚ نیوٗ مسواکِ مبارک، مےٚ کوٚر نرم پننیو دندانہِ مبارکو، اللہ اکبر۔ مےٚ کوٚر نرم پننیو دندو سۭتۍ، امہِ پتہٕ پِلنووُم یِہوٚے مسواک محمد رسول اللہ صلی اللہ علیہ۔ امہِ پتہٕ پِلنووُم یِہوٚے مسواک کٔمِس؟ محمد رسول۔ اوے ٲس عائشہ ونان، دپان ٲس، بہٕ چھسو تِمن خۄش قسمت ماجن منٛز، تِمن خۄش قسمت ماجن منٛز اکھ موج، ییٚمۍ سُنٛد لاب رلیو ٲخری وقتن لابِ مبارکس سۭتۍ محمد رسول اللہ۔ ییٚمۍ سُنٛد لال رلیو ٲخری وقتن لالہِ مبارکس سۭتۍ، لابِ مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اللہ اکبر، اللہ اکبر۔ فرماوان، آواز مبارک گٔے کمزور۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پیغمبر صلی اللہ علیہ وسلم چھُ یِتھ پٲٹھۍ رٔٹِتھ پنٕنۍ انگُشت مبارک، شہادت انگُشت مبارک۔ اللهم أعني على غمرات الموت وسكرات الموت۔ عرش والہِ دعا چھِ منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرش والہِ دعا چھِ منگان نبی رحمت صلی اللہ علیہ۔ موت کہِ غم تہٕ موت کہِ سختی منٛز کرُم پنُن مدد عطا۔ موت کہِ غم تہٕ موت کہِ سختی وِزِ کرُم پنُن مدد عطا۔ یہِ کُس چھُ دعا منگان؟ نبی رحمت صلی اللہ علیہ۔ چٲنۍ تہٕ میٲنۍ چھَنہ؟ ژٕ تہٕ بہٕ چھِنہٕ کُنہِ منٛز مُجرٲے۔ ییٚلہِ بہٕ پننہِ زندگی کُن چھُس نظر تراوان، دپان چھُس، خبر کیٛاہ حال آسہِ۔ اللہ تعالیٰ چھُ بہتر۔ توے چھُس کران مبارکی سب دعا۔ سہل سکرات کٔرزم، تھٲوزم من بشارت رحمت چی از باغِ جنت۔ تِمنٕے منٛز تھٲوزم، یِمن مرنہٕ وِزِ یِن فرشتہٕ، تِم کیٛاہ وننکھ؟ تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون۔ یِمن مرن مرن بشارت یِن دِنہٕ ملائکتل۔ تی چھُس مبارکی سب دِوان۔ سہل سکرات کٔرزم، تھٲوزم منت، بشارت رحمت چی از باغِ جنت۔ کٔرتھم یہِ مرحلہٕ سہل، پتہٕ چھُم نا بیٛاکھ مرحلہٕ۔ نکیر و منکرن ہٕنٛدِس جوابس۔ قبر چھم نا، سٲری نیرن واپس۔ ییٚلہِ قبرِ منٛز دفن کرنم، سٲری نیرن واپس۔ چانہِ مرنہٕ وِزِ تہِ، میانہِ مرنہٕ وِزِ تہِ۔ یُتھُے یِم واپس نیرن، پروردگار بوزنایہِ ژےٚ تہٕ مےٚ، سارنٕے میتن بوزناوان یِمن نیرن والٮ۪ن ہٕنٛدٮ۪ن کھۄربانن ہٕنٛز آواز۔ أتۍ سا ہے مشتاق احمد، ہے فاروق احمد، ہے أتۍ سا ہے کلثوم کوٗرِ، درٛایہِ سٲری واپس۔ وۄنۍ چھُ کُنسٕے زٔنِس حساب قبرِ اندر۔ ییٚلہِ یہِ حساب لگٮ۪م قبرِ منٛز، تتہِ آسٮ۪م نہٕ ساتھی واتھی کٕہٕنۍ سۭتۍ۔ آسہِ ما؟ مبارکی صٲب چھُس ونان، نکیر و منکرن ہٕنٛدِس جوابس، تھاوُم ثٲبت قدم قول و قرارس۔ قبرِ پٮ۪ٹھ چھُنہ بِہُن، کۭتِس کالس بیٚہمو؟ اثر چھُ اثر، یعنی صحابی سٕنٛز عمر۔ تٔمِس چھُ ناو عبداللہ بن عمرو ابن العاص۔ تٔمِس ییٚلہِ ٲخری وقت ووت، سُہ تہِ گوٚو بے ہوش کینٛژس ٹایمس۔ یِم أنٛدۍ أنٛدۍ ٲسۍ نیٚچی، کورِ، رشتہٕ دار، یِمو تُل شور، ابہٕ گُزریو۔ ابہٕ؟ پہر کھنٛڈ گوٚو تہٕ ابس آو ہوش۔ ابہٕ چھُنہٕ مےٚ ہیوٗ کینٛہہ، ابہٕ چھُ صحابی رسول صلی اللہ علیہ، عبداللہ بن عمرو ابن العاص۔ تُہۍ کیٛازِ سا شور کران؟ ییٚلہِ کانٛہہ گُزرِ، تَمہِ ساتہٕ چھا شور کرُن کِنہٕ صبر کرُن؟ تُہۍ کیٛازِ شور کران؟ بہٕ چھُسو بٔری، وۄنۍ چھُسو وصیت کران۔ ییٚلہِ بہٕ اَمہِ پتہٕ گُزرہو، شور وور لٲگۍزیو نہٕ۔ البتہ یِم میٲنۍ نیٚچی تہٕ رشتہٕ دار، یِم رُکزیو قبرِ بٔٹھِس پٮ۪ٹھ تیٖتِس کالس، ییٖتِس کالس اوٗنٹ یی مارنہٕ، تٔمۍ سُنٛد ماز یی کرنہٕ تقسیٖم۔ قبرِ پٮ۪ٹھ ٹھٔرزیو تیٖتِس کالس۔ مٔنٛگزیو کیٛاہ؟ اللهم ثبت أقدامه۔ قرآن پٔرزیو نہٕ کینٛہہ، ثٲبت قدمی ہُنٛد دعا کٔرزیو قبرِ بٔٹھِس پٮ۪ٹھ بِہِتھ۔ دٔپزٮ۪س، وُنہِ یِن أمِس چانہِ حُکمہٕ زٕ فرشتہٕ، تِم پرٛژھن أمِس سوال۔ عرشہِ والہِ، سٲنِس ابس گژھِ گژھُن قبرِ ہٕنٛز منزل سہل تہٕ تھوڑا بوٗزِو وۄنۍ، خبر کر یی پتہٕ موقعہٕ، زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ کینٛہہ منٹ ما گژھن، تُہۍ ما بامبرِو، کینٛہہ منٹ تَمہِ پتہٕ کرو اختتام۔ یُتھُے نیکوکار چھُ قبرِ منٛز واتان، أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن۔ کٔمِس؟ أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن، یہِ چھُ دَپان یِمَن، مےٚ چھِ دِگر نٮ۪ماز پَرنَے، ابو داوود کہِ حوالہٕ۔ کٕمَن فرشتن؟ دَپان چھُکھ، مےٚ چھو دِگر نٮ۪ماز۔ دَپان، نہ، ییٚتہِ چھَنہٕ نٮ۪ماز وٮ۪ماز پَرٕنۍ کینٛہہ، ییٚتہِ چھُ سانٮ۪ن سوالَن دیُن، چھُ فوراً دِوان جواب۔ تُہۍ تھٲیزیو یاد، من ربك ومن نبيك وما دينك۔ تۄہہِ چھِو ترٛے سوال بوٗزمٕتۍ، مگر ژوٗرِم سوال تہِ چھِ کران یِم فرشتہٕ۔ ژوٗرِم سوال چھُ آسان، فيقولان له وما يدريك۔ اے ترٛٮ۪ن سوالن جواب دِنہٕ والہِ، ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ ییٚتہِ گٔے کۄم کۄم طوطہٕ کٔلۍ، ژےٚ کِتھ پٲٹھۍ پھیوٗرُے ربي الله؟ ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ یہِ کیٛاہ چھُ ونان جواب دِنہٕ وول؟ ونان چھُ، قرأت كتاب الله فآمنت به وصدقت۔ بہٕ اوسُس دُنیاہس منٛز قرآنِ مجیٖد پرن وول۔ مےٚ اوس دُنیاہس منٛز قرآنِ مجیٖد کٮ۪ن احکاماتن پٮ۪ٹھ ایمان۔ مےٚ اوس دُنیاہس اندر قرآنِ مجیٖد کٮ۪ن احکاماتن پٮ۪ٹھ تصدیٖق۔ بہٕ اوسُس قرآنِ مجیٖد ہیٚچھن وول، ایمان تھاون وول تہٕ اپناون وول۔ فرشتہٕ دپنس، اوے پھیوٗرُے ژےٚ یِمن ترٛٮ۪ن سوالن جواب۔ ژٕ اوسُکھ دراصل قرآنِ مجیٖد دُنیاہس منٛز مضبوٗط تہٕ مستحکم رٹن وول۔ ژےٚ اوسُے نہٕ قرآنِ مجیٖدس سۭتۍ بے وفٲیی ہُنٛد کردار۔ امہِ پتہٕ دپنس، شۄنٛگ، تِتھے پٲٹھۍ شۄنٛگ، یِتھ پٲٹھۍ اکھ مہرِنۍ چھِ شۄنٛگان، یکدم یی دٲر کھولنہٕ اتھ قبرِ۔ برابر یی أمِس صُبحن تہٕ شامن جنتس منٛز پنُن ٹھِکانہٕ ہاونہٕ۔ جنتس یی وننہٕ، ژٕ ان پنُن مُشُک أمِس برابر قبرِ تام۔ کوٚتامتھ؟ بیٛاکھ تہِ آسہِ، تٔمِس تہِ گژھن یِمے ترٛےٚ سوال۔ سُہ دی اکوے جواب، ہا ہا لا أدري۔ افسوس، مےٚ چھَنہٕ پتہٕے یہِ کیٛاہ گوٚو۔ من ربك ومن نبيك وما دينك۔ أمِس تہِ پرٛژھن یِم، ہتا ژےٚ کیٛازِ نہٕ جواب پتہ؟ فرشتہٕ وننس پانے، ژےٚ چھُے نہٕ امہِ موٗجوٗب جواب پتہ، لا دريت ولا تليت، نہ چھُتھ ژےٚ ہیٚچھمُت، نہ چھُتھ ژےٚ پوٚرمُت، نہ چھُتھ ژےٚ ہیٚچھمُت، نہ چھُتھ ژےٚ پوٚرمُت دُنیاہس منٛز۔ تِمن آسہِ ڈۄکُر اتھس کٮ۪تھ، ہتھوڑا اتھس کٮ۪تھ، تِم تراون أمۍ سٕنٛدِس کلس ٹاس، أمِس گژھِ سٲرسٕے جسمس چِکنا چوٗر۔ تِم دِن ہُکُن نظر، أمِس گژھِ بیٚیہِ جسم صحیح تہٕ سٲلِم۔ تِم ترٛاون بیٛاکھ ڈۄکُر ٹاس، أمِس گژھِ بیٚیہِ جسمس چِکنا چوٗر۔ یِہوٚے عذاب روزِ أمِس قیامتس تام۔ یُتُے یوت نہٕ کینٛہہ، 70 کھۄتہٕ زیادٕ سرپھ کرنس مسلط رۄب سٕنٛدِ حُکمہٕ سۭتۍ۔ اکھ اکھ سرُپھ آسہِ تیوٗتاہ خطرناک، اگر سُہ رویہِ زٔمیٖنس پٮ۪ٹھ یِیہِ، پتہٕ کُنہِ جایہِ شاہ ترٛایہِ، رویہِ زٔمیٖنس پٮ۪ٹھ پھۄلہِ نہٕ کُنے جایہِ سبزہ زار۔ تیوٗتاہ آسہِ سُہ زہریٖلا سرُپھ، سُے گژھِ أمِس قبرِ اندر مسلط۔ مبارکی صٲب چھُس دپان، مےٚ کٔرۍزِ یہِ قبر سہل تہٕ پتہٕ چھُس ونان بیٛاکھ دُعا تہٕ أتھۍ سۭتۍ کرو اختتام۔ دپان چھُس، کٔرۍ وۄنۍ قبر تہِ سہل تہٕ آسان، مگر محشر گژھِ بپا، اکوے میٖل آسہِ آفتاب دوٗر، اکوے میٖل آسہِ آفتاب دوٗر۔ عٲرق یی واریاہ، سٲری منٛگن تریش، سٲری ژھانڈن تریش، تہٕ بہٕ چھُسے کران زارٕ پار، نصیبا کوثرُک کٔرزٮ۪م موٚدُر آب، نصیبا کوثرُک کٔرزٮ۪م موٚدُر آب۔ ییٚمِس امِچ تریش آیہِ دِنہٕ، فلم یظمأ أبدا، أمِس لگہِ نہٕ امہِ پتہٕ میدانِ محشرس منٛز دوبارٕ تریش۔ اکھ دِیِم تریش پروردگار، بیٚیہِ یاد تھٲیزیو، وٕچھِو نعت کتھ چھِ ونان۔ دپان چھُس، نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ تریش تہِ چمہٕ، بیٚیہِ گژھٮ۪م بیٛاکھ سعادت عطا۔ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ وٕچھن خیر الورا باجملہ اصحاب۔ وٕچھن خیر الورا باجملہ اصحاب۔ کیازِ تریش پِلنایم پننہِ دستِ مبارکہ محمد رسول اللہ۔ یہِ چھُم بوٚڑ انعام، اگر نہٕ ییٚتہِ زیارت میٖجِم، مگر ییٚلہِ حوضِ کوثرٕچ تریش پِلنایم پننہِ دستِ مبارکہ، بہٕ روزس رویہِ مبارکس مُدعے گنڈان۔ بہٕ روزس رویہِ مبارکس وٕچھان، کیازِ مےٚ چھُ سخ طمع اوسمُت دُنیاہس منٛز، مےٚ گٔژھ زیارت مبارک گژھٕنۍ حٲصِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ بس یی چھُ طمع، اللہ تعالیٰ گژھِ آخرتٕکۍ یِم منازل کرُن سہل، تہٕ یی چھُ مسجد بناونُک مقصد، یی چھُ اجتماعُک مقصد۔ از کوٚر مےٚ اکوے مقصد اجتماعُک تۄہہِ برونٛہہ کنہِ بیان۔ أسۍ کیازِ چھِ جمعہ پتہٕ بٹوارِ دۄہ تہِ اجتماع کران؟ ٲخرتٕچ تیٲری کرٕنۍ۔ کیازِ ٹھیلہٕ چھُ ژھوٚرُے، کِہیٖنۍ چھَنہٕ پتہ کر آسہِ موتس سۭتۍ ملاقات۔ ٲخر زمانس منٛز چھِ پیشن گویی کرنہٕ آمٕتۍ، اچانک موت گژھن واقع۔ پتہ لگہِ نہٕ، ہے وُنہِ اوس مےٚ سۭتۍ کتھ کران، ہے وُنہِ اوس مےٚ سۭتۍ لین دین کران، ہے وُنہِ ہا کٔرٕس مےٚ فونس پٮ۪ٹھ کتھ، مگر وُنہِ آو فون تہٕ انا للہ و انا الیہ۔ لہذا تیٲری کٔرِو، پتہ چھنہٕ کر آسہِ أمِس موتس سۭتۍ ملاقات کرُن۔ اَمے خٲطرٕ چھِ اجتماع کران أسۍ۔ یِمن چھِ واریاہ سانٮ۪ن عزیٖزن ضروٗرت۔ ییٚمِس یہِ طاقت آسہِ، از کرِ سُہ وعدٕ، کانٛہہ 10,000، کانٛہہ 50,000، کانٛہہ 20,000، کانٛہہ 5,000۔ تۄہہِ چھو پتہ کہِ یِم چھِ کٔژ تام گوٚبٕرۍ ییٚتہِ، یِمو زن ییٚمیُک یہِ اہتمام چھُ کوٚرمُت، یہِ کوٗتاہ حساس علاقہٕ چھُ تہٕ یِمن کۭژاہ ضروٗرت چھِ۔ لہذا مےٚ چھَنہٕ تۄہہِ وننٕچ ضروٗرت کینٛہہ، البتہ تھاوٕ بہٕ وۄمید تۄہہِ چھو ہمیشہِ قدر تھٲومٕژ وننس، قدر تھٲینو ذاتِ پاکہِ حضرت اللہ، اولادن ہُنٛد ہٲینو بہار۔ بہٕ اوسُس بیمار، مگر مےٚ اوس یِمن سۭتۍ وعدٕ کوٚرمُت۔ بیمار آسنہٕ باوجوٗد آس بہٕ، مےٚ ووت ہفتہٕ کھنٛڈ تپھ تہِ، چھٲتۍ تہِ خراب۔ قریباً پٔتمہِ ہفتہٕ پٮ۪ٹھ اوسُس بہٕ بیمار، مگر مےٚ اوس یِمن سۭتۍ وعدٕ کوٚرمُت۔ مےٚ دوٚپ، پتہٕ چھِ سامعیٖن سوءِ ظنس منٛز مبتلا گژھان۔ لُکن چھِ پتہٕ کتھٕ آسان کرنہِ، یہِ مولوی چھِ کران غلط، پتہٕ کۭتیاہ دِمو جواب؟ اس لیے مےٚ دوٚپ، مےٚ کیٛاہ گُدرِ، اللہ تعالیٰ چھُ بہتر زانان، شفا کرِ اللہ تعالیٰ انشاءاللہ تۄہہِ تہِ مےٚ تہِ۔ تہٕ بہٕ آس یِہوٚے گُزٲرِش ہٮ۪تھ تۄہہِ برونٛہہ کنہِ، یِم کرہوکھ نہٕ مایوٗس کینٛہہ، کرہوکھا مدد؟ انشاءاللہ۔ یِمن کٔرۍزیو مکمل معاونت۔ اللہ کٔرنو پننِس رحم و کرمس اندر جاے۔ سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا پروردگار۔ اللہ تعالیٰ کٔرِن چانٮ۪ن تہٕ میانٮ۪ن گۄناہن مغفرت۔ أسۍ چھِ بیمار، اسہِ کٔرِن اللہ تعالیٰ روحٲنی بیمارٮ۪ن تہِ شفا، جسمٲنی بیمارٮ۪ن تہِ شفا۔ أسۍ چھِ عیال بار، أسۍ چھِ کورِ مٲلۍ چانہِ دربار۔ عرشہِ والہِ کورِ مالٮ۪ن کر پنٕنۍ دستگیری، گوٚبرٕ مالٮ۪ن کر پنٕنۍ دستگیری۔ سانٮ۪ن اولادن ہاو ایمانُک بہار، دیٖنُک بہار، دُنیاہُک بہار۔ پروردگارا، سانٮ۪ن اسلافن کر مغفرت۔ پروردگارا، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ پروردگارا، بے اولادن کر اولاد صالح عطا، بے نکاحن کر صالح نکاح عطا۔ پروردگارا، کارٕبارٮ۪ن کر برکت، زمیٖندارن کر برکت، نانگارن کر برکت، نڑِ مزدوٗرن کر برکت، تاجر پیشن کر برکت۔ یِم پٔرِتھ لیکھِتھ میٲنۍ گوٚبرۍ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پروردگارا، سٲنِس تمام معیشتس کر پنٕنۍ معاونت عطا۔ پروردگارا، اسہِ دِ قحط سٲلی نِش نجات، اسہِ دِ خۄشک سٲلی نِش نجات۔ پروردگارا، رحمتِ باران کر نٲزِل، رحمتِ باران کر نٲزِل۔ پروردگارا، رحمتِ باران کر نٲزِل۔ پروردگارا، بیمار ٲسِتھ کر شفایہِ کاملہ، قرض دار ٲسِتھ کر سٲنِس قرضس نکھوت۔ پروردگارا، سانٮ۪ن اولادن ہاو دیٖنُک بہار، ایمانُک بہار، تقوہُک بہار۔